یام قبرِ مےٚ تہِ پرُژھ سوالا۔ دوٚپمس، یہِ چھُے میون آدنُک یار تہٕ یار چھی حوالہ۔ تٔمۍ دوٚپنم، ییٚتہِ چھِ کۄمہٕ کۄمہٕ جانان سٲری۔ لگیا موتہٕ ژوٗرو، مےٚ گوٚوُکھ داغ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ وٕچھ ویڈیو کلپ اکھ ڈاکٹر روٗف صٲبٕنۍ، یہِ کِتھ پٲٹھۍ چھُ تتھ منٛز ودان۔ اللہ تعالیٰ دِیِن أمِس صبر۔ أسۍ چھِ سٲری زانان، أمۍ سٕنٛز شریٖکہِ حیات ٲس بٮ۪مار، سۄ ٲس 10 دۄہو پٮ۪ٹھ زیرِ علاج ہسپتالس منٛز۔ آز گوٚو تٔمۍ سُنٛد انتقال۔ اللہ تعالیٰ کٔرِنس جنت الفردوس عطا۔ اللہ تعالیٰ مہ ہٲیِن کٲنٛسہِ أکِس یہِ دۄہ۔ قضا چھُ پرٛٮ۪تھ کٲنٛسہِ، مگر اللہ تعالیٰ مہ ہٲیِن کٲنٛسہِ أکِس یہِ دۄہ یِتھ کٔنۍ پروتنس منٛز پنُن ہمسفر دوٗر گژھُن۔ یِم چھِ ٲسمٕتۍ عمرہس گٔمٕتۍ۔ اللہ تعالیٰ دِیِن أمِس صبر۔ یہِ چھُ قرآنس منٛز تہِ لیکھِتھ، "الفراق اشد من الموت"۔ جدائی موت سے بدتر۔ یہِ دگ زانہِ أمۍ سُنٛد یہِ شریٖکہِ حیات وٕنکیٚس ڈاکٹر روٗف صٲب۔ کیازِ انسانس یِم دۄکھ تہٕ دٲدۍ چھِ آسان، یہِ چھُ باوان پننِس أمِس ہمسفرس، پننِس أمِس شریٖکہِ حیاتس۔ أمِس چھِ توے ونان شریٖکہِ حیات، یہِ چھُ آسان زندگی ہُنٛد اکھ حصہٕ۔ تہٕ اچانک یہِ ہمیشہٕ خٲطرٕ دوٗر گژھُن، بیٚیہِ چھِ أمِس انسانس آسان یہِ تہِ پتہ، تا دورِ قیامت تام ہٮ۪کن نہٕ بہٕ وۄنۍ یہِ وٕچھِتھ کینٛہہ۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعا، اللہ تعالیٰ کٔرِنس جنت الفردوس عطا۔ بیٚیہِ یِم تہِ أمۍ سٕنٛدۍ لواحقیٖن چھِ، اللہ تعالیٰ کٔرِنکھ صبرِ جمیٖل عطا۔ خاص کٔرِتھ دِیِن ڈاکٹر روٗف صٲبس اللہ تعالیٰ صبر۔ بحیثیت انسان چھُ کرٛیٚہن ماز، کرٛیٚہن مازس چھِ دگ کران۔ مےٚ ووٚن گۄڈٕ تہِ، مےٚ وٕچھ ویڈیو کلپ اکھ، تتھ منٛز کِتھ کٔنۍ چھُ روٗف صٲب زارٕ زارٕ ودان۔ اللہ تعالیٰ مہ ہٲیِن کٲنٛسہِ أکِس یہِ دۄہ، ییٚمِس یِتھ کٔنۍ پنُن ہمسفر دوٗر گژھِ۔ بیٚیہِ یِم تہِ یَوٕ پٮ۪ٹھ نوجوان گُزرے، سارنٕے ہٕنٛدِ خٲطرٕ کٔرۍزیو دُعایہِ مغفرت۔ کیازِ ییٚمِس مٲلِس ماجہِ اکھ نوجوان نیٚچوٗ چھَنہٕ چھِ گژھان یا یِتھ کٔنۍ اچانک کٲنٛسہِ پنُن شریٖکہِ حیات دوٗر گژھُن، یہِ چھُ انسانس کمر پھٕٹراوان۔ أمۍ سٕنٛدِ خٲطرٕ پٔرۍزیو سٲری سورہ مبارکہ فاتحہ۔ خاص کٔرِتھ بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، اللہ تعالیٰ دِیِن أمِس صبر، کیازِ جُدٲیی چھِ چشمن ہُنٛد گاش نِوان۔ وہ تو اب کب کے کشمیر میں بھی پہنچ گئے۔ اب میں یہاں پہ سٹک ہوں because of my wife, because I cannot travel without her, and airlift is necessary to reach to Srinagar. At least Srinagar میں میں اس کو کہیں پہ بھی رکھ سکتے تھے، گھر میں بھی رکھ سکتے تھے، so that she may recover or may not recover. It is my humble request, please, please do the، میں Government of India and Government of Jammu and Kashmir سے اپیل کرتا ہوں، please help me in this for airlifting her to Srinagar.